قوانین۔ بِلکُل اختصاراً زٕ ترٛےٚ بند، تِکیٛازِ عزیٖزس چھِ مَزٕ یِوان۔ یہِ ووت وۄنۍ اِنشاءاللہ یِمن دۄن رٮ۪تن واتہِ اَسہِ مَزٕ۔ یہِ ہُتُتھ تہِ، یَتُتھ تہِ، ہُتُتھ تہِ، یَتُتھ تہِ۔ حُسینیت سمجھنُک دِیِن اَسہِ۔ اَتھ نقشہِ قدمس پٮ۪ٹھ پَکُن دِیِن اَسہِ توفیٖق۔ یہِ ییٚمہِ غیبت نِش، ییٚمہِ منافقت نِش پروردگار بہتر۔ کیٛاہ چھُ وَنان، کِتھ پٲٹھۍ چھُ لیوٗکھمُت حضرت میرزا قاسم عالی اللہ مقامہ؟ کَمہِ طریٖقہٕ سۭتۍ، کَمہِ عنوان سۭتۍ لیوٗکھمُت تہٕ کیٛاہ عرفٲنی گہرٲیی کیٛاہ چھِ ٲسمٕژ حضرت میرزا قاسم؟ اگر یِمو موبایلو بجایہِ یِم تٔمۍ سٕنٛدۍ بیانٕے اَتھ پٮ۪ٹھ تُلان، فیس بُک یی بیٚیہِ، مگر یہِ میرزا سُنٛد کلام یی نہٕ دُبارٕ پرنہٕ۔ یہِ پٔرِو، یہِ سٔرِو، پتہٕ وٕچھِو پانے اَسہِ کیٛاہ چھُ پننیو مصنفو دیُتمُت۔ کیٛاہ چھُ؟ ولے یِمن چھُ، یِمن مصنف ذات تران فِکرِ، ذٲکرس چھُ پتہٕ چلان۔ تُہۍ کتہِ بیٚکِس بیٛاکھ، بیٚکِس بیٛاکھ، بیٚکِس بیٛاکھ۔ مٲنۍتو، بہٕ چھُس نہٕ رہبر معظم فالو کران کینٛہہ، مسلہٕ چھُ۔ تُہۍ کیٛازِ چھِو مسجدس؟ مٲنۍتو، بہٕ چھُس خرابٕے، خانہٕ خرابٕے۔ کیٛازِ مےٚ چھُ رۄپیہِ 10 زیننہِ، تہٕ تۄہہِ کیٛاہ چھُو؟ یِمو تھٲے گرِ، پٔتِمن تہِ تھوٚو گرِ۔ نہ، وٕچھِو، أسۍ چھُ، یہِ چھُ اعتقٲدی قٕصہٕ۔ مگر یاد تھٲیِو، یِم چیٖز، یہِ چھُ سُہ سرمایہِ۔ اَتھ یوٗتاہ لول تُہۍ بٔرِو، اَتھ وٕچھِو تُہۍ تِتھی، تِتھی وٕچھِو تُہۍ اَتھ اثرات الگ۔ مگر اَسہِ چھُ بدلہِ آیہِ کوٚرمُت۔ یاد تھٲیِو، ییٖتِس کالس قبرِ ترٛاونو، قبرِ بٔٹھِس تام ٲسِو تُہۍ پاٹھ ہُمۍ سُنٛد ناو کینٛہہ، یاد تھٲیِو۔ یہِ چھُ، تہِ چھُ، یہِ چھُ سورُے دُنیاہسٕے منٛز۔ مگر ییٚلہِ تور گٔژھِو، ییٚلہِ تور مہربٲنی کٔرِتھ پاٹھ دار بٔنِتھ گٔژھِو، تہٕ پتہٕ یِیِو تور اَکہِ اَکہِ، رول نمبر 4 گژھِ واپس، رول نمبر 6 گژھِ واپس۔ نہ، تہِ گوٚژھ نہٕ گژھُن۔ حُسینی بٔنِتھ یِیِو، یِتھ پٲٹھۍ یُہُس جوانو، عزادارو ہوو کہِ حُسینی کمن چھِ ونان۔ واریاہ کینٛہہ چیٖز گٔے تِم تہِ پٮ۪ٹھ یِم نہٕ گٔے، تہٕ تۄہہِ آسہِ فِکرِ توٚرمُت، تہٕ خٲر، اللہ تعالیٰ تھٲیِن اَسہِ یِموٕے، تَوَے کوٚر مےٚ عرض، اللہ تعالیٰ تھٲیِن اَسہِ یِمو جہالتو نِش تھٲیِن اَسہِ۔ حضرت زہرا سلام اللہ علیہا یِن خالقِ شفیع سٲنِس حالس پٮ۪ٹھ رحم کٔرِتھ، سانٮ۪ن گۄنہَن کٔرِتھ رحم۔ صلوات کٔرِو بابا۔ اللهم صل على محمد۔ خدایا۔ دوٚیِم بند تہِ رلاوُن۔ تیٚلہِ اوس یِمن رلاوُن دوٚیِم بند تہِ۔ اتھ گژھِ ونُن انسان بستہٕ بٲگۍ تہِ برونٛہہ کنہِ۔ یہِ گژھِ نہٕ پتہٕ کنہِ ونُن۔ شُکر الحمدللہ۔ أڑۍ چھِ کران اوے۔ یہِ اوے چھُنہٕ پتہٕ کنہِ شوٗبان، پتہٕ کنہِ ٲسۍ بدل کینٛہہ ونان۔ تُہۍ پٔرِو صلوات۔ آ، سُہ۔ ییٚمِس أمۍ ووٚن۔ خۄش آسان آز۔ خۄدایا، کوٚت کُن ذاتس پکنٕے کیٛاہ گوٚو؟ چھِ اَنان سندے۔ اختلاف راے گوٚو، چھِ اَنان اثبات وحدتس۔ بیٚیہِ کَرٕ بہٕ عرض تُہٕنٛدِس خدمتس منٛز، زٕ رٮ۪تھ وٲتۍ اَسہِ اِنشاءاللہ مرثی۔ آز منٛگو دُعا خۄدایَس۔ دوٚپُس، خۄدایا، قسم چھُے جناب زینب کبریٰ۔ اگر کُنہِ کَتھِ کوتٲہی گٔے، امام بارگاہس منٛز کیٛازِ اوس نہٕ اَسہِ واگُزار آسان؟ یِم ٲسۍ اَسہِ پننی گۄناہ تہِ، یِم گۄناہ آیہِ اَسہِ بُتھِ۔ حضرت زہران اوس یتھ ؤریس زن تہِ جوابٕے دیُن۔ کیازِ اَسہِ تہٕ تُہۍ سِرن یتھ نہٕ أنٛگٕج پرِ ہے۔ یِمن سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ یِم یتھ مجلسہِ منٛز آمٕتۍ ناوُمید گٔژھِتھ ییٚمہِ مجلسہِ منٛز پرُن باوُن۔ اما خۄدایا، مےٚ عبدالقاسم علیہ الرحمہ زِ خۄدایا، چٲنِس وجوٗدس عدمِ وجوٗد۔ چٲنِس وجوٗدس عدمِ وجوٗد۔ عٲدِل زٕ شٲہِد۔ چٲنِس چھَنہٕ اَسہِ تکلیٖف۔ اَپُز وَننہٕ وِزِ تہِ چھَنہٕ اَسہِ تکلیٖف۔ خوٗن خروٗش کرنہٕ وِزِ تہِ چھَنہٕ اَسہِ تکلیٖف۔ تکلیٖف چھُ بدل کَمہِ خٲطرٕ؟ یِہوٚے دَباو آسان، أمِس کوٗتاہ یاد خۄدایا، أمِس کۭژاہ نالیج خۄدایا، صرف کٔرِتھ اَتھ۔ نہ حظ، اِسلام سون حظ چھُنہٕ مانان، سُہ چھُنہٕ مانان کھیوٚن۔ یِمن گژھِ آسُن برونٛہہ کَنہِ ہٲوِتھ، دیٖدن ہٲوِتھ، سُہ یِہوٚے أتھۍ تکلیٖف۔ یہِ ژےٚ تِمو کوٚرُے، یَتھ پٮ۪ٹھ تِم پانہٕ چھِ پَکان، تی گژھکھ کَرُن ژٕ تہِ۔ أسۍ کیٛازِ چھِ رسوٗلِ خۄداے سٕنٛز سیٖرت اختیار کران؟ کیٛازِ چھِ کران؟ تِکیٛازِ ییٚلہِ تٔمۍ سٕنٛدِس سیٖرتس أسۍ نظر ہیٚرِ پٮ۪ٹھ بۄن چھِ کران، یِمو تہِ اذیت تہٕ آزار واتنٲوۍ، حضرت رسوٗلِ خۄدایَس آسہِ نہٕ دۄیہِ بد تَتھ تِہنٛدِ دہانہٕ درٛامُت۔ مثلاً، فرض اکھ چھُس وَنان، مےٚ چھُ تۄہہِ سۭتۍ کَتھ کَرٕنۍ۔ دوٚپنَس، کَر؟ دوٚپنَس، نہ حظ، مےٚ چھُ یہِ سودا چھُ ہَتَس کِنہٕ بہٕ ترٛاوٕ یہِ گَرِ۔ یہِ چھُ سیٖرت کیٛاہ؟ اخلاق کیٛاہ؟ کیٛازِ قرآنَن دیُت زیادٕ، زیادٕ دیُتُن، زیادٕ دیُتُن۔ سٹرس دیُتُن، إنك لعلى خلق عظيم۔ تَوَے چھِ أسۍ وَنان، عرشِ عظیٖم کھۄتہٕ چھُ عظیٖم۔ یُس اَسہِ سارنٕے پتہ۔ پیغمبر روٗد مسلسل پیہم لگاتار دۄن دۄہن أتی پیاران۔ ہُمِس گوٚو گرٕ وٲتِتھ مٔشتٕے۔ مےٚ وَنیو پیغمبرِ برعکس، مےٚ چھِ تۄہہِ سۭتۍ کَرٕنۍ کَتھ۔ پیغمبر ووٚنُن، بہٕ پرٛارے ییٚتی، یعنی بازرَس منٛز۔ دۄیہِ دۄہہِ چھُ أمِس پٮ۪وان یاد، یہِ مےٚ پیغمبرس وَنیو یِتھ پٲٹھۍ، ییٚلہِ پوٚتُس دوٚیمہِ دۄہ ووت، وٕچھُن رسوٗلِ خۄدا تٔتی۔ تَوَے کیٛاہ چھُ مےٚ پَنُن قوم پسنٛد؟ خاص کر سبحان اللہ۔ سبحان اللہ کرنہٕ خٲطرٕ، بلکہِ یی کرنہٕ خٲطرٕ یہِ پانہٕ کوٚر۔ اَمے خٲطرٕ۔ نہ چھُ یہِ سبحان اللہ خٲطرٕ، نہ چھُ یہِ واہ واہ خٲطرٕ، بلکہِ کیٛاہ چھُ یہِ؟ یہِ چھُ پریکٹیکلی عملان۔ مثلاً، بہٕ وَنہٕ بہٕ، اَتہِ چھُ پیغمبری چھُ یُتھ حضرت اسلام اکھ بہتریٖن دیٖن مذہب۔ پیغمبرس چھُ یِہوٚے آشکار کرنہٕ خٲطرٕ پٮ۪وان پننِس مذہبس تبدیٖل کرُن۔ نتہٕ چھِنہ یِمے معصوٗم چھِ، یِمن وَنہِ پیغمبر تہٕ یِم پیغمبر یہِ کرِ تہِ ہُم تہِ کرن۔ نہ، یہِ چھُ سانہِ اَسہِ اُمتہٕ باپتھ۔ وٕچھِو، 40 ؤرین کوٚرُن تبلیٖغ۔ بیٚیہِ کَمن؟ پانہٕ تہِ چھُ معصوٗم، یِمن تبلیٖغ کوٚرُن تِم۔ بس، ییٚتہِ چھُ أکسٕے رٮ۪تس وورمَس۔ بس، کَہَن رٮ۪تن چھُ آسان کار۔ نہ، اَتھ کٔرِو، ییٚلہِ کرنُے چھُ پٔزۍ پٲٹھۍ، سۄ تکلیٖف چھو وَنٕنۍ۔ وَنان، یوٚتام بہٕ چھُس بس عرضا، ژٕ چھُکھ میون رفیٖق تہٕ بہٕ چھُس چون رفیٖق۔ مےٚ دیٖزِ قدمس قدمس ساتھ۔ تُہۍ پرٛٲرِو دوستو، مےٚ چھُ دُعا منٛگُن۔ صرف دُعا منٛگُن، باقٕے پَرِ مرضی برابر۔ کیٛازِ مےٚ چھَنہٕ ذٲتی روزِ پانے۔ بہٕ آس باقٕے دیٖگَر وَنان یِتھ پٲٹھۍ، مےٚ سنبھٲلۍ زِ پانے۔ درٛاو ذوالجناح اکھ قدم، زٕ قدم، ترٛےٚ قدم۔ ذوالجناح چھُ قدم پکان۔ قدم چھُ پکان۔ تقریٖر تہِ چھِ یاد۔ حضرت سید الشہداء ووٚن ذوالجناح، ذوالجناح، بہٕ چھُس اکُے، بہٕ چھُس تنہا۔ بہٕ چھُس کیٛازِ؟ ذوالجناح حالات ونان، کربلُک منظر ونان۔ خبر ذوالجناح سٕنٛدۍ یِم اِشارٕ ما آسن یِتھ پٲٹھۍ، آغا، بہٕ ہٮ۪کے نہٕ پٔکِتھ اکھ قدم تہِ۔ بہٕ ہٮ۪کے نہٕ پٔکِتھ اکھ قدم تہِ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، مےٚ مہٕ پرٛژھ یہِ حال۔ یہِ وٕچھ تہٕ ترٛاو بۄن کُن نظر۔ ہے، ییٚتہِ چھُوا روزان؟ نہ، نہ، ییٚتہِ چھُنہٕ۔ نہ، نہ، ییٚتہِ چھُنہٕ۔ مےٚ چھِ تۄہہِ تقریٖر وَنٕنۍ، یِمن اوس گرمس منٛز تقریٖر آسان۔ آز بوٗزِو معجزٲتی اندازس منٛز تقریٖر، آز اوس دردس منٛز تقریٖر کران۔ ییٚلہِ حضرت سید الشہداہن بۄن نظر ترٛٲو، وٕچھُن کُرسہٕ ژھُمن تل حضرت سکینن پان ترٛوو۔ نہ، نہ، 2000 پٲٹھۍ دِیِو جواب۔ تۄہہِ چھُو نہٕ دوٚپنَس، سمیٖنا، صبر کر، صبر کر۔ دوٚپنَس، بابا، بہٕ کَرٕ صبرٕے۔ اما بابہٕ، اَکہِ لَٹہِ کَران عرض کورِ والٮ۪ن۔ وۄنۍ ؤنِو پانَے دۄہ ییٚمِس پَکُن آسہِ۔ وۄتھان وۄتھان نیرو گَرٕ۔ بابا، ژٕ آوَکھ نہٕ مےٚ اَکہِ لَٹہِ عیٖدَس سۭتۍ۔ آز رَٹہٕ بابا ٲخری لَٹہِ عیٖدَس سۭتۍ۔ بابا، بہٕ آسَے پَگاہ کٲنی لالَس پٮ۪ٹھ۔ بابا، مےٚ رَٹھ عیٖدَس سۭتۍ۔ اللہ اکبر۔ نہ، ییٚتہِ چھُ وۄنۍ روزدار۔ نہ، نہ، امام حسین چھُ قسم، بس وۄتھان وۄتھان نیرو۔ حضرت سید شہداء چھُ خۄش کیٛاہ۔ دوٚپنَس، سکیٖنہ، پۄپھَس کٔرمَکھ حوالہٕ۔ مگر یہِ نَے پۄپھ تنگ کران۔ ییٚتہِ چھُ وۄنۍ روزدارو نہ، تقلید وٕچھِو کَتھ چھِ وَنان۔ یہِ نَے پۄپھ تنگ کران، سۭتۍ سۭتۍ پٔکۍ زِ، ساتھ دیٖزِ۔ دوٚپنَس، بابا، بہٕ نہ دِمَے شکایتُک موقعہٕ، بابا۔ یہِ ژٕ وَنَکھ تی کَر، یہِ ژٕ وَنَکھ بابا تی کَر۔ یا سکیٖنہ، صبر کٔرۍ زِ، صبر کٔرۍ زِ، صبر کٔرۍ زِ۔ بابا ژٕ درٛاکھا؟ دوٚپنَس، آو بہٕ درٛاس۔ بابا، ییٚتی روٗزِو بہٕ أکِس ساتَس روٗزِو ییٚتہِ بس۔ مےٚ چھِ یِمَن ماجَن بیٚنٮ۪ن بس اَکھ کَتھ بس۔ بابا، مےٚ لٔج ترٛیش۔ وۄنۍ کیٛاہ دِیو اَسہِ؟ اگر تُہۍ حٲضِر چھِو بس، یِژٕے ہن چھِ کٲفی۔ امام حسین، یہِ ووت حضرت اسماعیلن کھۄر تٔتھۍ۔ امام حسینن تہِ ٹۄکرو آسہٕ۔ اَتہِ درٛاو ناگ۔ دوٚپنَس، سکیٖنہ، وَلَے چیٚے ترٛیش۔ ییٚتہِ چھُوا کورِ ماجہِ؟ ییٚمِس ییٚمِس سمجھ یی، سُہ ترٛایہِ بَڑِ باغ۔ ییٚمِس ییٚمِس سمجھ یی۔ ییٚمِس ناگہٕ سکیٖنن آب تُل اَتھَس کٮ۪تھ۔ صحرایہِ کربلاہَس منٛز معصوٗم یِہوٚے ٲس لۄکٕٹ۔ ترٛیش کَس آسہِ زیادٕ لٔجمٕژ أمۍسٕے؟ تشنگی کَس آسہِ أمۍسٕے؟ ییٚتہِ چھُوا روزدارو؟ تشنگی امام حسینَس پَتھ۔ کانٛہہ پوٚتُر مولا، کانٛہہ کورِ مولا۔ ییٚلہِ آب تُلُن اَتھَس کٮ۪تھ، ییٚلہِ آب تُلُن اَتھَس کٮ۪تھ، حضرت سکیٖنہ چَوٲنی۔ امام حسین برونٛہہ کُن، کوٗرۍ، چیٚیہِ ترٛیش، چیٚیہِ ترٛیش۔ یہِ کران سر سۭتۍ، بابا، بہٕ نَے چَمہٕ نہٕ، بہٕ نَے چَمہٕ نہٕ۔ سکیٖنہ چیٚیہِ ترٛیش۔ دوٚپنَس، بابا، بہٕ نَے چَمہٕ نہٕ۔ وۄنۍ تقریٖر کَتھ وَنان، خانٛدرٕچ کَتھ وَنان۔ دوٚپنَس، بابا، یَتھ منٛز آو وَدُن گژھان۔ نہ، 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 ساتھ دِیِو روزدارو۔ مےٚ دِیِو ساتھ یِمَن جُملَن۔ بابا، یَتھ منٛز آو وَدُن گژھان۔ دوٚپنَس، وَدُن کیٛاہ گژھان؟ دوٚپُن، أڑۍ کَران بایو۔ أڑۍ کَران بایو۔ بس، یَتھ پٮ۪ٹھ وَدو أسۍ۔ یہِ جُملہٕ چھُ یَتھ پٮ۪ٹھ وَدو أسۍ۔ دوٚپنَس، بیٚیہِ کیٛاہ صدا گژھان؟ دوٚپنَس، اَکھ صدا بابا الگ گژھان اَتھ منٛز۔ دوٚپنَس، کیٛاہ صدا؟ دوٚپنَس، یَتھ منٛز ہا گژھان غریٖب آگہٕ سانیو۔ ترٛیش ہَچہِ آگہٕ سانیو۔ دوٚپنَس، بابا، ہُہ صدا تٔرۍ مےٚ فِکرِ۔ یہِ صدا توٚر نہٕ مےٚ فِکرِ کینٛہہ۔ دوٚپنَس، یِم کَم وَدان؟ دوٚپنَس، یِم چھِ سٲنۍ شیعہٕ وَدان۔ سٲنۍ شیعہٕ وَدان۔ دوٚپنَس، یِم کیٛازِ وَدان؟ دوٚپنَس، یِم وَنان، اَسہِ گٔے نہٕ شفاعت۔ دوٚپنَس، ہے، سَمجھ چھُوا یِوان؟ ترٛیش کَس لٔجمٕژ؟ جناب سکیٖنہ۔ صحرا کوٗتاہ؟ سیٚکیُن۔ سبحان اللہ۔ دوٚپنَس، یِم کیٛاہ منٛگان؟ دوٚپنَس، یِم وَنان، اَسہِ کٔرِو شفاعت۔ ییٚتہِ چھُوا؟ ییٚمِس سَمجھ یی، واللہ اگر وَدنَس پَتہٕ۔ دوٚپنَس، بابا، یِمَن کُس کَرِ شفاعت؟ دوٚپنَس، سکیٖنہ، یِمَن کَرِ سُے شفاعت، یُس نہٕ یہِ ترٛیش چیٚیہِ کینٛہہ۔ ترٛیش چیٚیہِ۔ جناب سکیٖنن ترٛٲو ترٛیش پتھر۔ دوٚپنَس، بابا، یِہِنٛدِ باپتھ روزٕ بہٕ تہِ تشنہٕ۔ بس، بس، بس۔ مےٚ چھُنہٕ باسان کانٛہہ روٗد وُنہِ ییٚمہِ دۄہ۔ پَتہٕ کیٛاہ باسان، پَننہِ مۄکھٕ دَپان یُتُے۔ کیٛاہ ووٚننَس؟ صبر کٔرۍزِ، تقلید۔ یہِ تقلید وَنہِ تی چھُ کَرُن، یہِ حُکُم آسہِ تی چھُ۔ ییٚلہِ، سبحان اللہ، مےٚ چھُ روزان زبان۔ کِتھ پٲٹھۍ وَنہٕ؟ ییٚلہِ شام وقتہٕ واریاہ گٔے، حضرت زینب آیہِ پرٛٲرِتھ۔ تُہۍ پرٛٲرِو۔ سۄ آیہِ پَتہٕ بیٚیہِ اَکہِ لَٹہِ شام۔ شام مۄکلِتھ پَتہٕ آیہِ دُبارٕ بیٚیہِ۔ یہِ گٔے بٲنۍ وانَس منٛز۔ تُہۍ پرٛٲرۍزیو۔ بہٕ وَنہٕ یِمَن، تُہۍ پرٛٲرۍزیو صُبحَن۔ بہٕ وَنہٕ یِمَن ماجَن تہٕ بیٚنٮ۪ن۔ أسۍ چھِنہٕ ہنٛگتہٕ منٛگَے وَدان کینٛہہ، اَسہِ گوٚو تٔتھۍ لایق۔ اَسہِ گوٚو تٔتھۍ لایق۔ ییٚلہِ جناب زینب اَتھ بٲنۍ وانَس منٛز آیہِ، ییٚلہِ ژایہِ، یہِ دِوان مٔنٛزۍ، گرا وۄتھان پوٚتُس، گژھان ہور، اَتہِ پٮ۪ٹھ دِوان یور، اَتہِ پٮ۪ٹھ دِوان یور، اَتہِ پٮ۪ٹھ دِوان ہور۔ تانۍ آیہِ چھۄنٛگچہِ زنانہٕ زٕ ژور اَپٲرۍ۔ جناب زینب، گرا أکِس جایہِ وۄتھان، گرا بیٚکِس جایہِ بیٚہوان۔ ییٚتہِ چھُوا دوزارو؟ وٕچھِو مظلوٗمی کیٛاہ چھےٚ۔ اکھ آیہِ، تُہۍ کم چھِو؟ تُہۍ کم چھِو؟ دوٚپنَس، بہٕ ٲسٕس اَکہِ ؤری ییٚتہِ، بہٕ ٲسٕس اَکہِ ؤری ییٚتہِ أسیٖر۔ عرض کوٚرُکھ، تُہۍ چھِو حظ زینب؟ دوٚپنَس، آ، بہٕ چھَس زینب۔ اگر سنگ دِل تہِ آسہِ امام حسینس منٛز، سُہ تہِ واتہِ۔ عرض کوٚرُکھ، تُہۍ کیٛاہ ژھانٛڈان؟ دوٚپنَس، نیران نیران ٲس مےٚ ییٚتہِ تھٲومٕژ امام حسینٕنۍ کوٗر۔ دوٚپنَس، ژٕ کیٛاہ چھَکھ ژھانٛڈان؟ دوٚپنَس، بہٕ چھَس ژھانٛڈان تٔمۍ سٕنٛزٕے قبر۔ مےٚ چھَنہٕ قبرٕے یِوان اَتھِ۔ مےٚ چھَنہٕ تٔمۍ سٕنٛز قبرٕے یِوان اَتھِ۔ اللہ اکبر۔ تُہۍ حظ چھِو حضرت سکینہ جوانو۔ ییٚمِس تَتہِ نیران کَتہِ وَدان وَدان ؤنِو۔ أتی منٛگہٕ بہٕ دُعا۔ دوٚپنَس، عرض کوٚرنَس، یہِ نَے یی ژےٚ شامَس، یہِ نَے یی ژےٚ شامَس۔ چٲنۍ سکیٖنٕچ قبر کَتٮ۪تھ چھےٚ؟ دوٚپنَس، کِتھ پٲٹھۍ؟ دوٚپنَس، کِتھ پٲٹھۍ؟ دوٚپنَس، آز چھُ شامَس شبِ جُمعہ۔ آز چھُ شامَس شبِ جُمعہ۔ یور یِنَے سٲری شمع زالنہِ۔ یور یِنَے سٲری شمع زالنہِ۔ ییٚلہِ شام ووت، جناب زینب چھِ وٕچھان، تمامن قبرن وٕچھِن ژٲنٛگۍ دَزان۔ آز پیٚیَس نظر تَتھ کۄچھِ تَل، تَتھ کۄچھِ کُن پیٚیَس نظر، یَتھ سُہ وۄتھان تہٕ بیٚہوان ٲس۔ دوزارو آلوا کوٚرنَس، دوٚپنَس، کوٗرۍ، مٔرِتھ تہِ زولُے تۄہہِ ژوٗر۔ بس، یاد پٮ۪وان جناب زینبس، بوے سُنٛد سر، تہٕ حضرت سکینہ۔ ییٚلہِ حضرت سکینہ سر ژھونٛڈ، ییٚلہِ کۄچھِ منٛز روٚٹُن، تُہۍ پرٛٲرِو بس، یِہوٚے گٔے تقدیٖر۔ دوٚپنَس، بابا، کَتھ کیٛازِ چھُکھ نہٕ کران؟ کَتھ کَر ژٕ۔ تو۔